رُک سا اکھ مِنٹ، مہ کر ویڈیو سکِپ۔ اگر تۄہہِ یتھ ویڈیوس پٮ۪ٹھ ویڈیو وٕچھِو، اگر نہٕ تۄہہِ یتھ ویڈیوس منٛز فٲیدٕ میلیو، بہٕ چھُسو دِوان قسم ہاوان، رۄب سُنٛد قسم چھُسو بہٕ ہاوان، یتھ ویڈیوس وٕچھنہٕ سۭتۍ میلیو تۄہہِ ضروٗر فٲیدٕ۔ چلو کرو ویڈیو سٹارٹ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، یِتھ پٲٹھۍ تُہۍ زانان، مےٚ چھُ ناو سجاد احمد، تہٕ بہٕ چھُس تُہُنٛد خیر مقدم کران بیٚیہِ اَکہِ لَٹہِ یَتھ چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ سجاد سپیکس۔ تہٕ یِتھ پٲٹھۍ تُہۍ زانان ٲسِو، أسۍ چھِ یَتھ چینلہِ پٮ۪ٹھ صرف اِسلامَس رِلیٹڈ کانٛہہ کَتھ باتھ کران۔ تہٕ لیکن آز زون مےٚ مُنٲسِب، آز کرٕ بہٕ تۄہہِ سۭتۍ اکھ ضروٗری کَتھ، ییٚمہِ سۭتۍ تۄہہِ ضروٗر فٲیدٕ میلیو۔ تِکیٛازِ اکھ گوٚو پننہِ فٲیدٕ موٗجوٗب، انشاء اللہ تَتھ منٛز چھُ مےٚ تہِ فٲیدٕ، لیکن تۄہہِ تہِ چھُ اَتھ منٛز ضروٗری فٲیدٕ۔ ؤلِو کرو یہِ ویڈیو سٹارٹ۔ دوستو، تۄہہِ منٛز آسن خبر کۭتیاہ تِمہٕ، یِمہٕ وُنہِ آسن نہٕ پانٛژھ ٹایم نٮ۪ماز پران کینٛہہ۔ گۄڈٕ وٕچھزیو ویڈیو، تِکیٛازِ أتھۍ منٛز چھُو تۄہہِ سۄ کَتھ بوزٕنۍ، ییٚمہِ سۭتۍ تۄہہِ فٲیدٕ میلیو۔ مگر ییٚلہِ تۄہہِ ویڈیو آسیو دھیان سان بوٗزمُت، تہٕ بوٗزِو، تۄہہِ منٛز آسن واریاہ تِم، یِم نہٕ پانٛژھ ٹایم نٮ۪ماز آسن پران کینٛہہ۔ یِمہٕ کینٛہہ آسن تِم تہِ، یِم پانٛژھ ٹایم نٮ۪ماز آسن پران، لیکن پھر بھی آسن تِم کینٛژھن بُرٲیَن منٛز مُبتلا، ییٚمہِ سۭتۍ اَسہِ رۄب چھُ ناراض گژھان۔ لایک تِم چیٖز کَرٕنۍ، یِم شریعتَن اَسہِ گۄناہ چھِ، یِم اَسہِ شریعتَن حرام چھِ دِتمٕتۍ، تِم چھِ کامہِ آسو أسۍ کَران۔ جیسے کہِ زار، تُہۍ دٔپِو زار کُس آسہِ گِنٛدان، لیکن تۄہہِ وَنو بہٕ، وٕنکٮ۪س چھِ 90% لُکھ تِمہٕ، یِمَن موبایلَن منٛز بیٹ ایپلِکیشنہٕ چھِ، لایک ڈرٛیٖم الیون یا تین پتی، ETC۔ ایسی بہت ساری ایپس ہمارے موبائل میں ہوتے ہیں۔ تہٕ لیکن تۄہہِ چھو پتہ سُہ کوٗتاہ گۄناہ چھُ؟ تمامن چھِ پتہ، لیکن اَسہِ چھُ یہِ حدیث شریف ییٚلہِ أسۍ بوزان چھِ، اَسہِ چھُ باسان یہِ معموٗلی کانٛہہ کتھا۔ لیکن تۄہہِ وَنو بہٕ، یُس قرآن و حدیث چھُ، اللہ گواہ چھُ یہِ حق، اَتھ منٛز چھُنہٕ کانٛہہ تہِ شک۔ ییٚمِس اَتھ منٛز شک آسہِ، سُہ چھُنہٕ مُسلمان کینٛہہ، تٔمۍ سُنٛد ایٖمان چھُ برباد۔ تہٕ اس لیے گوٚو اَکھ کَتھ۔ نمبر 2، یُس وۄنۍ نٮ۪ماز چھُنہٕ پانٛژھ ٹایم نٮ۪ماز پَرَن وول چھُنہٕ کینٛہہ، تٔمِس خٲطرٕ وَنہٕ بہٕ اَکھ کَتھ۔ کیٛاہ ژٕ چھُکھا پیٛاران وٕنہِ، ییٚمہِ ساتہٕ ژےٚ موت یی برٛونٛہہ کَنہِ، اَدٕ لاگ ژٕ نٮ۪ماز پانٛژھ پَرنہِ؟ کِنہٕ ژےٚ چھے غلط فہمی کٲنٛسہِ دٮ۪ماغَس منٛز ترٛٲومٕژ، ژےٚ کٔرِتھ وۄنۍ واریاہ گۄناہ، ژےٚ نہ بخشی نہٕ خۄداے؟ لیکن امہِ غلط فہمی نِش یِیِو واپس، تِکیازِ اللہ تعالیٰ چھُ فرمان، "لا تقنطوا من رحمة الله"۔ اللہ تعالیٰ سٕنٛز رحمت چھِ تیٖژ وسیع، امیُک ہٮ۪کو نہٕ أسۍ اندازے لگٲیِتھ۔ اگر ییٖتۍ گۄناہ انسان کرِ، اللہ تعالیٰ چھُ فرمان، اگر ییٖتۍ گۄناہ انسان کرِ، زٔمیٖن پٮ۪ٹھ آسمانس تام لاگہِ، تو پتہٕ یِیہِ نا مےٚ کُن، اَکہِ لَٹہِ منٛگہِ معٲفی، دَپہِ، "رۄبا، مےٚ کٔر یہِ گۄناہ، مےٚ بخٕش، بہٕ بخشَس، مےٚ گژھِ نہٕ کٕہٕنۍ فرق۔" رۄب چھُ بیٚکِس جایہِ فرماوان، دَپان، اگر تمام انسان روزن گۄناہ کران، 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 تیٖتۍ کرن گۄناہ، آسمان، زٔمیٖن، تمام اَنن بٔرِتھ گۄناہو سۭتۍ، پتہٕ اگر بہٕ یژھٕ تِمن بخشُن، میٲنۍ رحمت چھےٚ تیٖژ وسیع، اگر بہٕ یژھٕ تِمن بخشُن، دَپان، مثال چھےٚ یِتھ پٲٹھۍ یِوان دِنہٕ، سمندرس منٛز، اکھ گوٚو دٔریاو، دٔریاو گوٚو لۄکُٹ، دٔریاو کھۄتہٕ بوٚڑ چھُ آسان سمندر۔ سمندرس منٛز اگر اوٚنٛگُج ترٛاوو پنٕنۍ، پتہٕ کھالو یہِ ہیوٚر، اتھ کوٗتاہ آب لارِ؟ معموٗلی رژھا، لیکن لارٮ۪س کینٛژھا۔ ہُتھ سمندرس گژھِ ہا امہِ منٛز، امہِ آب قطرٕ سۭتۍ کم؟ تتھ پیٚیا کینٛہہ پر؟ اگر پیٚیَس یِہوٚے قطرٕ کھنٛڈ پیٚیَس پر، لیکن مطلب فرقا یی نہٕ تتھ منٛز کینٛہہ۔ رۄب دَپان، تَتھ سمندرس چھٔنہِ یہِ، تَتھ گژھِ یہِ پیوٗنٛت کم۔ لیکن اگر تمام انسان روزن گۄناہن پٮ۪ٹھ ڈٹے، گۄناہ برن، گۄناہو سۭتۍ برن آسمان، زٔمیٖن، تمام کانٛہہ جایہِ روزِ نہٕ سۄ، یۄس گۄناہ ورٲے آسہِ، تیٖتۍ گۄناہ کران۔ پتہٕ اگر بہٕ یژھٕ تِمن بخشُن، ییٚلہِ بہٕ تِمن تمامن بخشہٕ، میٲنۍ رحمت چھِ ییٖژ وسیع، تتھ منٛز گژھِ نہٕ ییٖژ رژھ تہِ فرق، ییٖژ رژھ تہِ کم کینٛہہ۔ سوٗنٛچتو تُہۍ، لگٲیتو وۄنۍ اندازٕ، کوٗتاہ اندازٕ ہیٚکِو تُہۍ لگٲیِتھ، اللہ تعالیٰ سٕنٛز رحمت کۭژاہ وسیع چھےٚ۔ لیکن اَسہِ چھُ یوٗت بنوومُت رۄبَس، یوٗت اَسہِ پنٕنۍ گۄناہ وٕچھِتھ، بے شک پننٮ۪ن گۄناہن پٮ۪ٹھ گژھِ آسٕنۍ ندامت پرٛٮ۪تھ کٲنٛسہِ اِنسانَس۔ اگر کانٛہہ پانٛژھ ٹایم نٮ۪مٲز پرن وول چھُ، مومنہٕ سٕنٛز خصلت چھےٚ یِہوٚے، مومن چھُ عمل کٔرِتھ تہِ رۄبَس معٲفی منٛگان، "رۄبا، یہِ کٔرۍزٮ۪م قبوٗل، اَتھ منٛز آسنَے مےٚ خطا گٔمٕتۍ۔" مومن چھُ جنتی ٲسِتھ تہِ رۄبَس آسان تیوٗت کھۄژان، مطلب، یَتھ نہٕ کانٛہہ شُمارٕے چھُ۔ اَسہِ کیٛاہ یی اَتھِ؟ اَسہِ کیٛاہ، مطلب، مِثال تَرِ فِکرِ؟ تِکیٛازِ أسۍ نہ چھِ مومن پانہٕ۔ آ، کلمہٕ چھُ پوٚرمُت، انشاءاللہ، اللہ تعالیٰ بخشہِ، اللہ تعالیٰ چھُ غفور رحیٖم۔ یہِ چھِ اَسہِ اَکھ چیٖز اُمید، رۄب چھُ بخشن ہار۔ نَتہٕ آسہِ نہٕ، مطلب، کیٛاہ وَنو تۄہہِ، خودکُشی کرنہٕ لُکھ، اگر نہٕ یہِ آسہِ ہیٚکھ پَے، اللہ تعالیٰ سٕنٛز رحمت چھِ وسیع، اللہ تعالیٰ بخشہِ کُنہِ ساتہٕ۔ دوستو، تۄہہِ وَنو بہٕ کَتھ ٲسٕم وَنٕنۍ، اللہ تعالیٰ سٕنٛز رحمت کۭژاہ وسیع چھےٚ۔ حضرت موسیٰ علیہ السلام سٕنٛدِس دورَس منٛز گٔے قحط سٲلی اَکہِ ساتہٕ، تہٕ روٗد چھُنہٕ پٮ۪وان کینٛہہ۔ پَتہٕ آو یہِ قوم حضرت موسیٰ علیہ السلامَس نِش، دوٚپُس، "اے موسیٰ کلیم اللہ علیہ السلام، ژٕ چھُکھ کلیم اللہ، ژٕ چھُکھ رۄبَس سۭتۍ کلام کران، پنٛنِس رۄبَس کر تہٕ دُعا تہٕ روٗد پیٚیہِ ہے، قحط سٲلی گژھِ ہے دوٗر۔" خٲر، حضرت موسیٰ علیہ السلامن کوٚر دُعا تہٕ لیکن تاپھ تَتیٛاو، گرمی تَتے زیادٕ زیادٕ۔ تہٕ خٲر، أمۍ کوٚر عرض، "یا اللہ، بہٕ چھُس رحمت منٛگان، مگر تُہۍ کیٛاہ چھِو کران؟" یہِ دوٚپنَس، "اے موسیٰ، چٲنِس قومَس منٛز چھُ مےٚ اکھ شخص، ییٚمِس 40 ؤری گٔے مےٚ ناراض کران۔ 40 ؤری گٔژھ ناراض مےٚ کران۔ یوٚتانۍ نہٕ سُہ چانہِ قومہٕ منٛز الگ نیرِ، توٚتانۍ ترٛاوٕ نہٕ بہٕ روٗد کینٛہہ۔ توٚتانۍ چھُو تۄہہِ أمۍ سٕنٛدِس سزاہَس منٛز تۄہہِ سالمَن سزا یِوان دِنہٕ۔" خٲر، أمۍ دوٚپ، "یا اللہ، وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟" دوٚپنَس، "آلو لگاو پنٛنِس اَتھ، ییٖتۍ ژےٚ یِم چھِ، یِم سۄمبراوَکھ أکسٕے جایہِ، پَتہٕ لگاو آلو۔" دوٚپمَس، "رۄبا، بہٕ چھُس اَکھ، ییٖتہَن لُکَن کِتھ کٔنۍ واتہِ میٛٲنۍ آواز؟" دوٚپمَس رۄبَن، "چٲنۍ کٲم چھےٚ آواز دِنۍ موسیٰ، میٛٲنۍ کٲم چھےٚ آواز تمامَن لُکَن تام واتناوٕنۍ۔" خٲر، أمۍ کٔر یِہوٚے، أمۍ سۄمبرٲے یِم أکسٕے جایہِ تہٕ کوٚرُن اعلان، دوٚپُن، "یُس ہسا اکھ شخص ہسا چھُ تۄہہِ منٛزٕ، ییٚمِس 40 ؤری گٔے رۄبَس ناراض کران، یُس نہٕ 40 ؤرین چھُ رۄبَس کُن آمُت کینٛہہ، یعنی کہِ تٔمۍ چھُنہٕ نٮ۪ماز پٔرمٕژ، کُنہِ قٕسمٕچ کانٛہہ عبادت چھَنہٕ تٔمۍ کٔرمٕژ رۄبہٕ سٕنٛز، کانٛہہ فرمان بردٲری چھَنہٕ کٔرمٕژ، 40 ؤری چھَس گٔمٕژ رۄبہٕ سٕنٛز نافرمٲنی کران، سُہ نیٖرِن سا الگ ییٚمہِ جماعت منٛزٕ، تاکہِ باقٕے گژھن آزاد، باقین میلہِ راحت۔" خٲر، یہِ چھِ کران، تہٕ ییٚمہِ ساتہٕ أمۍ یہِ اعلان کوٚر، یِمو بوٗز، اَتھ منٛز یُس یہِ گۄناہ گار شخص اوس، یہِ چھُ دِوان دٔچھِنۍ تہِ نظر، کھووُر تہِ نظر، یہِ چھُ دَپان، کانٛہہ ما آسہِ یُس یہِ گۄناہ گار۔ لیکن أمۍ ییٚلہِ نہٕ کٕہٕنۍ وُچھ، أمِس توٚر فِکرِ، سُے شوٹھ چھُ سُہ، ییٚمۍ رۄب وٕنیُک تام ناراض چھُ تھوٚومُت کٔرِتھ۔ تہٕ أمِس ٲس پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ یِژھ نظر ٲسٕس، آ، مےٚ چھَنہٕ زانٛہہ نٮ۪ماز پٔرمٕژ۔ خٲر، أمۍ دوٚپ دِلہٕ منٛزی، دوٚپُن، "رۄبا، اگر بہٕ یوٚتَتھ نیرٕ، بٕے گژھٕ رُسوا، شوٹھے گژھِ رُسوا۔ مےٚ سٲری وٕچھن اَمہِ نظرِ گۄناہ گار، اللہ تعالیٰ سُنٛد نافرمان، ییٚمہِ سٕنٛدِ سۭتۍ سٲرٕے اُمت چھےٚ آمٕژ وٕنکٮ۪س عذابَس منٛز۔ رۄبا، وٕنیُک تام کوٚرتھم پردٕ، بہٕ چھُسے توبہٕ کران۔ رۄبا، بہٕ چھُسے توبہٕ کران، مےٚ بخش، بہٕ چھُسے توبہٕ کران، وۄنۍ کرٕ نہٕ بہٕ یِم غلطی کینٛہہ، وۄنۍ کرٕ بہٕ چٲنۍ فرمان بردٲری۔ رۄبا، تِمن گۄنہَن بخش تِم تہٕ آز بچاوتھم عزت۔" یُتُے چھُ وَنان، یہِ چھُ دِلہٕ مٔنٛزۍ کران اِرادٕ۔ تُہۍ وٕچھِو، اللہ تعالیٰ سٕنٛز رحمت کۭژاہ چھےٚ وسیع۔ سیکنڈ کٔژتام سیکنڈن ہٕنٛز گٔے تٲر تہٕ روٗد لوگُن۔ روٗد ییٚلہِ لوگُن تہٕ حضرت موسیٰ علیہ السلام گوٚو حٲران۔ تٔمۍ دوٚپ، "رۄبا، ژےٚ دوٚپُتھ یوٚتام نہٕ سُہ نٮ۪بر نیرِ، توٚتام ترٛاوَے نہٕ روٗد۔ یہِ کیٛاہ دٔلیٖل؟" دوٚپمَس، "اے موسیٰ، کِژھ کَتھا چھُکھ وَنان؟ 40 ؤری ییٚلہِ وٲتۍمَس پردٕ کران، آز تَگہِ ہیمَس نہ کَرُن۔" دوٚپنَس، "اچھا، روٗد کِتھ کٔنۍ؟" دوٚپنَس، "ییٚمہِ سٕنٛدِ طُفیل روٗد اوس نہٕ پٮ۪وان کِہیٖنۍ، تٔمۍ سٕنٛدِ طُفیل ترٛوو روٗد۔" دوٚپنَس، "رۄبا، ماجرٕ کیٛاہ گوٚو؟" دوٚپنَس، "یِتھ پٲٹھۍ تٔمۍ کوٚر دِلہٕ مٔنٛزۍ یہِ توبہٕ، مےٚ کوٚرُس پردٕ تہٕ بیٚیہِ کوٚرمَس مغفرت۔" وٕچھِو، سُہ گٔے حضرت موسیٰ علیہ السلام سُنٛد قوم، لیکن اللہ گواہ، یوٗت مہربان یَتھ اُمتَس پٮ۪ٹھ چھُ رۄب گوٚمُت، تیوٗت چھُنہٕ کُنہِ اُمتَس پٮ۪ٹھ۔ اگر وٕنیُک تام أسۍ نٮ۪ماز چھُ، اگر أسۍ وٕنیُک تام سُنتو نِش دوٗر چھِ، پنٛنِس بٕتھِس پٮ۪ٹھ ریش یُس تھاوُن اوس، اَمہِ نِش دوٗر چھِ روٗدۍمٕتۍ، لیکن وۄنۍ پَزِ اَسہِ کم سے کم یُن رۄبَس کُن، وۄنۍ پَزِ اَسہِ دِل پھٕٹِتھ۔ آ، رۄبَس نِش چھُنہٕ ضروٗری کینٛہہ أسۍ کَرو کٲم، مطلب، رات دۄہ گژھن أسۍ رۄبَس نِش اَکھ پیوٗنٛت، اَکھ قدم، مطلب، أتی سوٗنٛچِو تُہۍ، اگر تُہۍ یہِ ویٖڈیو وٕچھان چھِو نا، أتی سوٗنٛچِو تُہۍ، رۄبا، پَزِ پَزِ، مےٚ تہِ چھِ گٔمٕژ غلطی، مےٚ تہِ چھِ گٔمٕژ غلطی، رۄبا، بہٕ چھُسے کران توبہٕ۔ تُہۍ وٕچھِو، اَتہِ چھےٚ تُہٕنٛز توبہٕ کَرٕنۍ۔ پَتہٕ آسہِ خۄش قسمت اِنسان، ییٚمہِ سٕنٛدِ أچھ منٛز أچھ قطرٕ وَسہِ۔ سُہ أچھ منٛز یہِ أچھ قطرٕ ووٚتھ نا، مٲنۍ تو تُہۍ، یہِ گوٚو آباد۔ رۄبَس چھُ تیوٗت خۄش گژھان مغفرت کَرُن، تیوٗت خۄش گژھان چھُ تٔمِس معاف کَرُن، یوٗت چھُس نہٕ گژھان کانٛہہ چیٖز۔ لیکن اِنسان سٕنٛز ضروٗرت چھےٚ اِنسانَس اوٚتَتھ یُن، رۄبَس نِش معٲفی منٛگٕنۍ، رۄبَس معٲفی منٛگٕنۍ، رۄبَس نِش توبہٕ کَرُن۔ بہٕ چھُس یَتَتھ، تُہۍ دٔپِو خبر یہِ ما چھُ پانہٕ، اللہ گواہ، مےٚ چھِ گۄناہ سٮ۪ٹھاہ، سٮ۪ٹھاہ چھِ مےٚ گۄناہ۔ اندازے ہٮ۪کہٕ نہٕ بہٕ لگٲیِتھ، لیکن اکھ چیٖز چھُم، مےٚ چھُ رۄب سٕنٛدِس رحمتس پٮ۪ٹھ اُمید، اللہ تعالیٰ بخشہِ۔ بہٕ چھُس پرٛٮ۪تھ ساتہٕ پننٮ۪ن گۄناہن آسان معٲفی منٛگان، لیکن گۄناہ چھِ تیٖتۍ، معٲفی منٛگۍ منٛگۍ چھِنہٕ اَندان کِہیٖنۍ، لیکن رحمت چھِ رۄب سٕنٛز تیٖژ وسیع، ییٚلہِ سُہ یژھِ تمام گۄناہن کرِ مغفرت۔ اگر تۄہہِ منٛز أکۍ اِنسانن تہِ توبہٕ کوٚر نا، مہربٲنی کٔرِتھ میانہِ خٲطرٕ کٔرۍزیو دُعا۔ تُہۍ میانہِ خٲطرٕ دُعا کٔرِو، رۄب نہ چانے سۭتۍ نہ چانے وسیٖلہٕ نہ بخشہِ میانٮ۪ن گۄناہن تہِ رۄب۔ دوستو، مہ پیٲرِو، مہ پیٲرِو۔ وۄنۍ گژھو بٕڈٕ تہٕ وۄنۍ کڑو آز نہٕ، پگاہ، کٲلۍ کٮ۪تھ نہٕ، ؤری گٔژھِتھ رٮ۪تہٕ کالہِ لاگہٕ بہٕ عبادت کرٕنۍ رۄب سٕنٛز، رٮ۪تہٕ کالہِ کرٕ بہٕ توبہٕ۔ اللہ گواہ، چھُنہٕ زندگی پٮ۪ٹھ رژھ تہِ بروسہٕ۔ تُہۍ سوٗنٛچِو، کۭتیٛاہ ہارٹ اٹیک چھِ گژھان آز، خاص کر یَتھ ونٛدس منٛز۔ ڈاکٹرن ییٚلہِ ریٖزن چھِ پرٛژھان، تِم چھِ دَپان، اَتھ منٛز چھُ بِہِتھ آسان، واک چھِ یِوان کم کرنہٕ، اَمہِ سۭتۍ چھِ گژھان کٲم، یُس یہِ بِہِتھ یَپٲرۍ کھیوٚو، اَمہِ سۭتۍ چربی، ہارٹ اٹیک۔ یُس یہِ ہارٹ اٹیک چھُنہ، مطلب، پتہ گژھِ أکِس اِنسانَس آسٕنۍ، یہِ چھِ یِم رگہٕ چھِ آسان، أتھۍ أکِس رگہِ آو شاٹ تہٕ تٔتھۍ چھِ وَنان ہارٹ اٹیک۔ رگ کۭژاہ بٔڑ چھےٚ؟ ڈۄڈ ٲنٹ، أڑ ٲنٹ چھَنہٕ سۄ کینٛہہ، دوٗن ٲنٹ چھَنہٕ سۄ کینٛہہ۔ رگ چھےٚ پٔتِس سُم۔ ییٖژ چھےٚ رگ بٔڑ۔ أتھۍ منٛز تھوٚپ یُن، یہِ کُس مسلہٕ چھُ؟ آلریڈی چھِ أسۍ کامہِ نِش یَپارے۔ تُہۍ وٕچھِو، تمام اکثر چھِ کامہِ، مطلب، یَتھ وَنان چھِ بیٚہوان، لیزی، سُہ چھِ أسۍ أزِکۍ مُسلمان۔ تہٕ پَتہٕ یُس یہِ بِہُن ژاو اَسہِ، اَمہِ سۭتۍ چھُ سون خوٗن مۄٹان، اکثر آسان اَتھ منٛز مُلوث۔ تہٕ لیکن اکثرن آسہِ نہٕ پَیی تہٕ، لیکن تِہنٛدِ خٲطرٕ وَنہٕ بہٕ، ییٚلہِ بِہِتھ لگان اِنسان چھُ، آلریڈی چھُ خوٗن مۄٹان۔ پٮ۪ٹھٕ یُس سون کھٮ۪ن چٮ۪ن چھُ، اَمہِ سۭتۍ کٕم ڈِزیٖز چھِ سٲنِس جسمس منٛز گژھان پٲدٕ، اللہ تعالیٰ بچٲیِن۔ تہٕ خٲر، وَنُن چھُ مےٚ ہارٹ اٹیک۔ معموٗلی خوٗن مۄٹیٛاو، اَمہِ سۭتۍ آو رگہِ شاٹ تہٕ گوٚو ہارٹ اٹیک۔ اللہ تعالیٰ بچٲیِن، ہارٹ اٹیک گوٚو تہٕ مۄکلیٛاو اِنسان۔ ہٹا کٹا ٲسِن۔ اوترٕ وٕچھِو، آسیو تۄہہِ وٕچھمُت سُہ ویٖڈیو کلِپ، کرکٹ گِنٛدان گِنٛدان اوس اکھ پٕلیر رنن دوران، رن کٔر تٔمۍ کمپلیٖٹ، أتی ووت سیمنز ٹریکس تہٕ أتی پیوٚو سُہ، گوٚو ہارٹ اٹیک۔ پتہٕ ییٚمہِ ساتہٕ ڈاکٹرن ووٚنُکھ، دوٚپُکھ، یہِ کیٛاہ دٔلیٖل، اگرے یہِ کرکٹ گِنٛدان اوس، أمِس نَے گوٚژھ نہٕ اَمہِ قٕسمُک آسنُے۔ ڈاکٹرو ووٚن پنٕنۍ ڈاکٹر، تِمو دوٚپ، دوٚپُکھ، ییٚلہِ واریاہ کٲلۍ چھُ کانٛہہ اِنسان، پتہٕ ییٚلہِ أمۍ سٕنٛز سانس چھِ پھوٗلان، یعنی کہِ أمِس شانٛس چھِ کھسان، اَمہِ سۭتۍ تہِ چھُ پتہٕ ییٚلہِ واریاہ کٲلۍ أمۍ لوگ یہِ کَرُن، ییٚلہِ یہِ زیادٕ شانٛس چھِ کھسان، اَمہِ سۭتۍ تہِ چھُ ہارٹ اٹیک یِنُک چانسِز آسان، أمِس چھُ سُے مسلہٕ گوٚمُت۔ خٲر، کُل نفسٍ ذائقۃ الموت، پرٛٮ۪تھ کٲنٛسہِ چھُ یہِ موتُک مَزٕ چیوٚن۔ اس لیے کَمہِ موٗجوٗب، کیٛاہ سونٛچان چھِ أسۍ، بٕڈٕ گژھو تہٕ پَتہٕ کَرو توبہٕ؟ اللہ گواہ، یہ دھوکہ ہے۔ یہِ چھُ اَسہِ شیطان وسواس ترٛاوان، بہٕ چھُس وُنہِ نہٕ کینٛہہ، ژےٚ چھے وُنہِ یہِ کٲم کَرٕنۍ، ژےٚ چھے ہُہ کٲم کَرٕنۍ، وُنہِ مہٕ کَر توبہٕ کینٛہہ۔ لیکن زندگی پٮ۪ٹھ چھُنہٕ کٕہٕنۍ بروسہٕ۔ یُسُے ٹایم میلیو، یُس سیکنڈ میلیو وٕنکیٚنَس چھُنہ، ییٚلہِ اِنسان مَران چھُنہ، دَپان، یُس یہِ نافرمان چھُ، رۄب سُنٛد نافرمان آسان، یہِ چھُ لایان آلو، رۄبا، اَکھ سیکنڈ دِتھ نہ مےٚ توتہِ واپس زندگی، کیٛاہ کَرٕہَکھ؟ أتھۍ سیکنڈَس ترٛاوہا سجدٕ، أتھۍ سیکنڈَس کَرٕہا چٲنۍ عبادت۔ دوستو، اَکہِ لَٹہِ آو موت تہٕ ختم اِنسان۔ پَتہٕ چھُ اِنسان دَپان، بہٕ کَرٕ ہا، لیکِن کَرِ پَتہٕ۔ اَمہِ پَتہٕ چھُ یِوان أمۍ سٕنٛدۍ نامۂ اعمال بنٛد یِوان کَرنہٕ۔ اَمہِ پَتہٕ ہیٚکہِ نہٕ یہِ کٕہٕنۍ عبادت کٔرِتھ۔ تُہۍ وٕچھِو سانہِ عملہٕ کوٚت چھےٚ واتان، سانہِ عملہٕ کٕم چھےٚ۔ وٕنکیٚس چھُ سُہ دور، دورِ فتن چھُ چلان وٕنکیٚنَس۔ وٕنکیٚنَس چھُ سون ایٖمان یِوان طرح طرح چیٖزو سۭتۍ کَڑنہٕ سانیو دِلو منٛز۔ أسۍ چھِ یِوان اللہ تعالیٰ سۭتۍ دوٗر کرنہٕ۔ کینٛژھو چھِ أسۍ کٔرمٕتۍ عیٖد۔ اَسہِ چھےٚ پَے، اگر اَسہِ پَے تہِ چھےٚ گۄناہ چھِ اَسہِ گٔمٕتۍ، لیکِن أسۍ چھِ تیٖتۍ کھۄژنٲومٕتۍ، مطلب، اَسہِ چھُنہٕ بروسَے، نعوذ باللہ، اَسہِ چھُ باسان وۄنۍ گٔمٕتۍ چھِ أسۍ گۄناہَن منٛز، وۄنۍ بخشی نہٕ رۄب، أسۍ چھِ جہنمٕکۍ حقدار، نعوذ باللہ من ذالک۔ لیکِن ایٖمانٕچ اَکھ نِشٲنی چھِ یہِ تہِ، رۄب سٕنٛدِس رحمتَس پٮ۪ٹھ گژھِ آسُن بروسہٕ، رۄب سٕنٛدِس غفور رحیٖم، رۄب سٕنٛز رحمت چھےٚ وسیع، اَتھ پٮ۪ٹھ گژھِ آسُن ایٖمان اِنسانَس۔ دَپُن چھُ، اگر چھُ مےٚ گۄناہ، بے شک چھِ مےٚ سٮ۪ٹھاہ کٔرمٕتۍ گۄناہ، لیکِن رۄب سٕنٛدِ رحمتہٕ کھۄتہٕ زیادٕ تہِ چھِنہٕ کینٛہہ۔ گوٚو، ییٚلہِ رۄب سٕنٛز رحمت چھےٚ زیادٕ وسیع، سُہ کیٛازِ کَرِ نہٕ سانہِ گۄناہ؟ اَدٕ چھِ گٔمٕتۍ أکِس شخصَس ٲسۍ 99 قتل گٔمٕتۍ۔ پَتہٕ ییٚلہِ درٛاو، ووٚنُن أکِس عٲلمَس، دوٚپنَس، "ژٕ وَن حظ مےٚ، مےٚ حظ چھِ 99 قتل گٔمٕتۍ، مےٚ بخشا رۄب؟" دوٚپنَس، "کیٛاہ چھُکھ وَنان، 99 قتل چھِ کٔرمٕتۍ، کَتہِ بخشی؟" أمۍ تُل تہٕ کوٚرُن ییٚتہِ، گٔے 100 برابر۔ برٛونٛہہ کُن ووت بیٚکِس عٲلمَس نِش، ووت، دوٚپنَس، "مےٚ حظ چھِ کٔرمٕتۍ 100 قتل، مےٚ بخشا رۄب؟" دوٚپنَس، "کیٛازِ نہٕ؟ دوٚپنَس، رحمتٕے چھےٚ وسیع، کُس مسلہٕ چھُ؟" دوٚپنَس، "مےٚ وَن حظ، بہٕ کیٛاہ کَرٕ؟" دوٚپنَس، "یہِ بستی چھے گۄناہ گارَن ہٕنٛز، فلٲنۍ بستی کُن گژھ، تَتہِ چھِ رۄب سٕنٛدۍ ؤلی، تَتہِ چھِ رۄب سٕنٛدۍ نیک گُزار بنٛد، تَتہِ چھِ نیک بنٛد رۄب سٕنٛدۍ، تَتہِ چھِ مومنَن ہٕنٛز بستی چھے، نیر گژھ تُکنُے، تٔتی گژھکھ ژٕ کلوز۔ صحبت من الداخلی، تور گژھکھ ژٕ، تَتہِ پھِر چون دِل بَسہِ، چون پرٛٮ۪تھ کانٛہہ طریٖقہٕ بَنہِ سُہ، ییٚمہِ سۭتۍ سُہ رۄب رٲضۍ گژھی۔" وُنہِ چھُنہٕ توبہٕ کوٚرمُت کینٛہہ، یہِ ووٚتھ تہٕ درٛاو، کینٛہہ قدم کٔڑۍ أمۍ، أتی آو موت تہٕ پیوٚو۔ موت ییٚلہِ آو، جہنمٕکۍ فرشتہٕ چھِ لَمان اَکہِ اَنٛدٕ، جنتٕکۍ چھِ لَمان بیٚکہِ اَنٛدٕ۔ وجہ کیٛاہ سا جنتہٕ کیو، تُہۍ کیٛازِ چھِو لَمان؟ رۄبا، أمۍ ہا ٲسۍ کٔرمٕتۍ گۄناہ، لیکِن یَتھ درٛایہِ ہاو توبہٕ کرنہٕ۔ یِم ٲسۍ دَپان جہنمہٕ کٮ۪ن فرشتن، تُہۍ کیٛازِ چھِو لَمان؟ نہ، یہِ حظ، تۄہہِ حظ، یِم حظ چھِ 100 قتل کٔرمٕتۍ، یہِ حظ چھُ چون نافرمان، أمۍ نہ حظ اوس نہٕ وُنہِ توبہٕ کوٚرمُت کِہیٖنۍ۔ کَتھ ٲسۍ دۄشوَے وَنان صحیح۔ اَمہِ پَتہٕ آو فرماونہٕ، تیٚلہِ سا تُہۍ کٔرِو کٲم، اَمیُک فٲصلہٕ کَرو وۄنۍ یِتھ پٲٹھۍ، مےٚ نِیِو سا زٔمیٖن، یوکُن یہِ زیادٕ آسہِ نزدیٖک، اگر یہِ نیکَن کُن آسہِ ہے نزدیٖک ووتمُت، ییٚمہِ بستی، یہِ بستی آسن ترٛٲومٕژ، زیادٕ قدم آسن أمۍ تُکنُے کٔڑمٕتۍ، تیٚلہِ گوٚو جنتس۔ اگر کم، زیادٕ نزدیٖک آسہِ نۄم ییٚتھۍ بستی، گۄناہ گار بستی کُنُے، تیٚلہِ نِیُن جہنمس۔ لیکن تاریخ چھِ گواہ تتھ، ییٚمہِ ساتہٕ أمۍ ٲسۍ پزِ پزِ وُنہِ کمٕے کینٛہہ قدم کٔڑمٕتۍ، لیکن زٔمیٖنَس دیُت رۄبَن حُکُم، دوٚپنَس، "اے زٔمیٖن، ییٚمہِ اَنٛدٕ أمۍ کم قدم چھِ کٔڑمٕژ، اَمہِ اَنٛدٕ دُہراو زٔمیٖن، ییٚمہِ اَنٛدٕ زیادٕ چھِن کٔڑمٕتۍ، اَمہِ اَنٛدٕ ژھٔٹراو یہِ زٔمیٖن۔" یعنی کہِ یِم نزدیٖک بستی کُن، اوکُن آیہِ یہِ زٔمیٖن ژھٔٹے۔ پَتہٕ ییٚلہِ نیوٗنُکھ، تُکنُے درٛاو یہِ، تہٕ دوٚپُکھ، "نِیُن سا یہِ جنتَس۔" أمۍ ٲسۍ 100 قتل کٔرمٕتۍ۔ سا ؤنِو، کٔمۍ چھِ ییٖتۍ گۄناہ کٔرمٕتۍ؟ بنی اسرائیلس منٛز اوس کفل۔ کفل اوس کران دۄہے، اوس کران، پرٛٮ۪تھ دۄہ اوس انان اکھ اکھ خاتوٗن، تٔمِس سۭتۍ اوس کران غلط۔ لیکن اکہِ دۄہ آو تہٕ أمۍ ٲسۍ تھٲومٕتۍ اَمہِ خٲطرٕ نفر، تِم ٲسۍ پونٛسہٕ دِوان تہٕ انان ٲسۍ أمِس خٲطرٕ دۄہے اکھ اکھ خاتوٗن۔ لیکن اکہِ دۄہ آو، اَتہِ چھُس گژھان وَدُن۔ أمۍ ووٚن أمِس، دوٚپنَس، "ہے، ژےٚ چھے پَے، مےٚ کٔر نہٕ ژےٚ سۭتۍ زبردستی کینٛہہ، مےٚ چھَکھ نہٕ ژٕ زورٕ أنمٕژ کینٛہہ، ژٕ کیٛازِ چھَکھ وَدُن ہٮ۪وان؟" دوٚپنَس، "اے کِفِل، بہٕ چھَس دَپان، بہٕ کُس بُتھ دِمہٕ تٔمِس رۄبَس؟ آز واتنووُس بہٕ پنٛنٮ۪ن فاقَن، غریٖبی پنٛنہِ، مےٚ چھُ عیال ہُتہِ فاقہٕ مرنَس، تَمہِ موٗجوٗب گٔیَس بہٕ مجبوٗر یوٚتَتھ ژےٚ نِش یِنَس۔ مگر بہٕ چھَس وَدان، بہٕ کُس بُتھ دِمہٕ پگاہ تٔمِس رۄبَس؟" کِفلہٕ سُنٛد دِل پھُٹ۔ أمۍ دوٚپ، "رۄبا، یہِ گٔے غریٖبی منٛز، اَکھ چھےٚ یہِ مجبوٗر، بیٚیہِ چھُ أمِس اَتھِ تہِ چون خوف۔ کِفلَس کیٛاہ حال آسہِ تَتہِ؟ کِفلَس چھےٚ دولت تہٕ بہٕ چھُس کران یہِ حرام کامٮ۪ن منٛز خرٕچ۔" أتی چھُ وَدان چھُ، وَدان چھُ۔ دوٚپنَس، "اے بیٚنی، نیر ژٕ، نیر، ییٚمہِ عزتہٕ سان ژٕ آیَکھ، تَمے عزتہٕ سۭتۍ نیر واپَس۔ لیکن مےٚ بدبختَس خٲطرٕ کٔرۍ زِ دُعا۔" أمۍ کوٚر دُعا أمۍ سٕنٛدِ خٲطرٕ۔ أتھۍ راتَس منٛز موٗد کِفل۔ تمامَن لُکَن اوس پَے، یہِ چھُ یوٗت بد کردار، یہِ چھُ یِم گۄناہ کران۔ لیکن أمۍ سٕنٛدِس دروازَس آو لیکھنہٕ، "کِفل کو معاف کر دیا گیا ہے۔" عربی پٲٹھۍ آو، پنٕنۍ کیٛاہ ٲس تَمہِ ساتہٕ لنٛگویج، تَمہِ سۭتۍ آو، نوٗرٕ کیو الفاظو سۭتۍ آو لیکھنہٕ، کِفلَس کوٚر رۄبَن معاف۔ تُہۍ سوٗنٛچِو، سُہ گوٚو تیوٗت گۄناہ گار، لیکن توبہٕ کوٚرُن، رۄبن بخشُس۔ رۄب چھُ آسان پیاران، رۄبس چھُ ٹوٹھ سُہ بندٕ یُس گۄناہ ترٛٲیِتھ یی، توبہٕ کرِ، پتہٕ یی رۄب سٕنٛدِ رحمتس کُن، پتہٕ یی توبہٕ کٔرِتھ یی، کرِ خۄدا صٲبُن فرمان بردٲری، سُہ چھُ رۄبس زیادٕ ٹوٹھ آسان سُہ بندٕ۔ تِکیازِ أمۍ چھُ آسان مزٕ نِمُت۔ مسلہٕ چھُنہٕ، بہٕ وَنو تۄہہِ مثال، سِگریٹ یُس نہٕ چٮ۪وٲنی چھُ بچپن نِش، تٔمِس ؤنِو تُہۍ سِگریٹ ترٛاوُن مسلہٕ، تٔمِس نِش چھُنہٕ اَتھ کانٛہہ مسلہٕ، چھُنہٕ تٔمِس نِش۔ مسلہٕ چھُ یُس سِگریٹ چٮ۪وان اوس، پتہٕ ترٛٲو أمۍ، یُس عٲدی اوس بنیومُت شرابُک، پتہٕ ترٛوو أمۍ شراب۔ أمۍ سُنٛد چھُ مسلہٕ، یہِ کِتھ کٔنۍ آو اَمہِ منٛز۔ یِتھَے کٔنۍ چھُ ییٚلہِ گۄناہ گار چھُ کانٛہہ آسان، یہِ آو کانٛہہ گۄناہ ترٛٲیِتھ، ییٚمیُک یہِ عٲدی اوس بنیومُت، یہِ آو یہِ گۄناہ ترٛٲیِتھ، آو رۄب سٕنٛدِس رحمتس منٛز، آو رۄب سٕنٛدِس قُربس منٛز۔ أمۍ سُنٛد چھُ مسلہٕ، توے چھُ رۄبس گژھان یہِ زیادٕ ٹوٹھ أمۍ سٕے نِش۔ حضرت عمر رضی اللہ تعالیٰ عنہ اوس، ییٚمہِ ساتہٕ خلافتس پٮ۪ٹھ اوس، اکھ شخص آو، دوٚپنس، اے عمر رضی اللہ تعالیٰ عنہ، ییٚلہِ خلافت تختس پٮ۪ٹھ بِہِتھ موت گژھی مٔشتٕے۔ حضرت عمر رضی اللہ تعالیٰ عنہ، واہ، قربان لگہٕ ہاو، بلاے لگہٕ ہاو تِہنٛدِس سیرتس۔ تُہۍ وٕچھِو، کیٛاہ اوس تِہُنٛد طریٖقہٕ، تِمن کوٗتاہ اوس رۄب سُنٛد خوف۔ أمۍ کٔر کٲم، أمۍ دوٚپنس، وَلہٕ روزکھا مےٚ، کرکھا نوکری؟ دوٚپنس، مےٚ کیٛاہ چھُ کرُن؟ دۄہے دۄہے ٲسۍ زِ وَنان یِہوٚے کَتھ، تاکہِ مےٚ گوٚژھ نہٕ موت گژھُن مٔشِتھ۔ تِمن اوسا موت گژھان مٔشِتھ؟ تِہُنٛد قدم اوس نہٕ رَژھ تہِ ڈلان تَمہِ وَتہِ نِش، یۄس تِمن وَتھ ٲس رسول اللہ صلی اللہ علیہ وسلم ہٲومٕژ۔ لیکن توتہِ وٕچھِو، کوٗتاہ اوس خوفِ خدا۔ دوٚپنس، اے دوستا، وَلہٕ روز مےٚ، کر نوکری۔ پننہِ تنخواہ منٛز اوسُس دِوان تنخواہ۔ یُس أمِس پانس اوس تنخواہ، حضرت عمر رضی اللہ تعالیٰ عنہ اوس تران، اَمے تنخواہ منٛز اوس دِوان أمِس تنخواہ۔ لیکن اکھ وقت ووت، دوٚپنس، أزکہِ پٮ۪ٹھ یی زِ نہٕ وۄنۍ کینٛہہ۔ أمۍ دوٚپنس، اے عمر رضی اللہ تعالیٰ عنہ، مےٚ گٔے حظ کینٛہہ غلطی؟ دوٚپنس، نہ، غلطی گٔیے نہٕ۔ میٲنِس مویَس منٛز آو وۄنۍ اکھ وال سفید۔ اکھ وال آو سفید۔ دوٚپنس، اَدٕ؟ دوٚپنس، بس، ییٚمہِ کھۄتہٕ موتٕچ نِشٲنی گوٚو، یہِ دی ہا مےٚ مٔشراونہٕ وۄنۍ موت۔ وۄنۍ یہِ درٛاو میٲنِس مویَس منٛز اکھ وال سفید۔ لیکن تُہۍ وٕچھِو، اَسہِ منٛز کۭتیٛاہ چھِ تِم، یِمن ریش مَس چھُ سفید گوٚمُت، لیکن وُنہِ چھِنہٕ تِم بٕتھِس پٮ۪ٹھ پَنُن ریش ہٮ۪کان تھٲیِتھ کینٛہہ، وُنہِ چھِنہٕ ہٮ۪کان تِم مسجد منٛز یِتھ کینٛہہ، وُنہِ چھِنہٕ ہٮ۪کان تِم پانٛژھ ٹایم قٲیِم کٔرِتھ کینٛہہ، وُنہِ چھِنہٕ ہٮ۪کان تِم رۄب رٲضۍ کٔرِتھ کینٛہہ۔ پَتہٕ کر؟ قبرِ منٛز ترٛاوو۔ اللہ گواہ، قبرِ منٛز ووت، اَکہِ لَٹہِ آو موت، چٲنۍ توبٕکۍ دروازٕ گٔے بنٛد۔ بس، اَمہِ پَتہٕ ہٮ۪کَکھ نہٕ ژٕ کٕہٕنۍ تہِ عبادت کٔرِتھ۔ اللہ گواہ، مرنہٕ برونٛہہ 10 مِنٹ اگر ژےٚ توبہٕ ٲسی نا کوٚرمُت، ژےٚ کُن ٲسی معموٗلی عبادت، معموٗلی عمل کٔرمٕژ، لیکن رۄبَس نزدیٖک یِکھ ژٕ پاک، ژےٚ گژھنَے تمام گۄناہ تہِ معاف۔ رۄب سُنٛد رحمت چھُ وسیع۔ دوستو، یِہوٚے فٲیدٕ چھُ یَتھ منٛز، باقٕے اوس نہٕ مےٚ کانٛہہ تۄہہِ فٲیدٕ دُنیٲیی کانٛہہ، مےٚ چھُنہٕ تۄہہِ رۄپیہِ دِنۍ۔ مےٚ چھُنہٕ تۄہہِ کانٛہہ باقٕے فٲیدٕ۔ یہِ فٲیدٕ چھُ سُہ فٲیدٕ یُس تۄہہِ رۄبَس نزدیٖک کَریو، یُس تۄہہِ گۄناہو نِش دوٗر تھایو۔ اگر تُہۍ نا اُمید ٲسِو گٔمٕتۍ پنٕنۍ گۄناہ وٕچھِتھ، خبر رۄب بخشا وۄنۍ نہ بخشا، لیکن اللہ گواہ، مےٚ چھُ، بہٕ وَنو پنٕنۍ کَتھ، مےٚ کۭتیٛاہ گۄناہ چھِ۔ یا تٔمِس 100 قتل کرن وٲلۍ سُنٛد سوٗنٛچِو، تٔمِس کۭتیٛاہ گۄناہ آسان۔ لیکن تِمن تہِ بخش رۄبن، سٲنۍ چھَنہٕ کَتھٕے۔ اَسہِ ہا کٔر نافرمٲنی، مگر تَمہِ سۭتۍ واتنوو پننِس پانَس تہِ۔ مگر بیٛاکھ چیٖز وَنو سۭتۍ سۭتۍ، حقوق اللہ تہٕ حقوق العباد، یِم چھِ زٕ حق۔ اَکھ گوٚو حقوق اللہ، یعنی کہِ رۄب سٕنٛدۍ حقوق، نٮ۪ماز، یِم فرض فرائض اَسہِ پٮ۪ٹھ چھِ، یِم چھِ اَسہِ اللہ تعالیٰ سٕنٛدۍ قبوٗل، یِم چھِ اَسہِ مُکمل کَرٕنۍ۔ لیکن سۭتۍ سۭتۍ حقوق العباد، یِم لُکَن ہٕنٛدۍ حقوق آسَن، کٲنٛسہِ دارو رۄپیہِ 10، کٲنٛسہِ ہُنٛد کُنہِ قٕسمُک تہِ حق آسہِ، اَتھ بخشہِ نہٕ رۄب کینٛہہ۔ تِکیٛازِ یوٚتام نہٕ یہِ اِنسان بخشہِ أمِس شخصَس، توٚتام یی نہٕ أمِس بخشنہٕ کینٛہہ۔ باقٕے گوٚو حقوق اللہ، اگر اَتھ منٛز آسٮ۪س تہِ کٔمی، اگر توبہٕ آسٮ۪ن کوٚرمُت، رۄب بخشَس۔ تیٚلہِ چھُ رۄبَس پانَس۔ لیکن حقوق العباد چھِ توٚتام بخشان رۄب کہِ یوٚتام نہٕ یہِ اِنسان أمِس بخشہِ۔ تَوَے چھُ یِوان جنازٕ گاہَن منٛز وَننہٕ، اگر ہسا ییٚمِس سۭتۍ آسہِ لوٚت گوٚب گوٚمُت، أمِس بخشِزیو۔ اگر ہسا أمِس سۭتۍ کینٛہہ آسیو حساب کتاب، یا بخشِوس تہٕ نتہٕ گٔژھِو یِہِنٛدِس عیالَس نِش۔ تَوَے ووٚنمو مےٚ دوستو، اللہ تعالیٰ چھُ 72 ماجو کھۄتہٕ زیادٕ شفقت تھاوان۔ 72 ماجو کھۄتہٕ ہٮ۪کو نہٕ أسۍ ؤنِتھ، 73، 74 لَچھِ بٔدی ماجہِ ہِنٛدِ کھۄتہٕ أکِس ماجہِ کۭژاہ شفقت چھِ آسان، تَمیُک ہیٚکہِ نہٕ کانٛہہ اِنسان انداز لگٲیِتھ۔ مطلب، عیان چھِ حدیٖثن منٛز یا اَسہِ وٕچھمُت چھُ، سیوٚدُے پننہِ زندگی منٛز چھُ اَسہِ تجرُبہٕ۔ لیکن أتی سوٗنٛچو 72 ماجن ہٕنٛز شفقت یا رلاوو۔ پتہٕ 72 کھۄتہٕ زیادٕ، تتھ چھُنہٕ کانٛہہ اندازے، تتھ ہٮ۪کو نہٕ أسۍ کانٛہہ اندازے کٔرِتھ، 73 لچھ ماجن ہٕنٛدِ کھۄتہٕ شفقت تھاوان رۄب أمِس اِنسان سُنٛد، دَپان، مےٚ بنوو یہِ، یہِ گوٚژھ نہٕ جہنمس گژھُن کینٛہہ۔ یہِ چھُ آسان ژھانڈان بہانہٕ، یی نا یہِ اِنسان مےٚ کُن، کَرِ نا یہِ توبہٕ تہٕ بہٕ بخشس۔ دوستو، بس یُتُے اوسُم وَنُن۔ آز یہِ اوس مےٚ پٮ۪ٹھ ٲس اکھ یہِ ذِمہٕ دٲری، مےٚ واتنوو تۄہہِ تام۔ ہو سکتا ہے پگاہ ٲسوا زِندٕ، نہ ٲسوا زِندٕ، لیکن تَتہِ یِیو پرٛژھنہٕ ضروٗری، دَپنو، یہِ ویٖڈیو واژاو تۄہہِ نِش، ژٕ بوزَکھ یہِ کَتھ، وَنَکھ ژےٚ کَریتھا عمل، ژےٚ نِش ووت نا میون پیغام؟ ژےٚ ووٚنُے نا تٔمۍ؟ اللہ گواہ، تُہۍ کٔرِو توبہٕ، کٔرِو توبہٕ۔ اگر نہٕ تۄہہِ خۄداے معاف کَریو، میٖر صٲب، بہٕ چھُس تَتھ ذِمہٕ وار۔ تِکیٛازِ رۄب چھُ پانَے فرماوان، بہٕ چھُس توبہٕ یُس کران چھُ پَزِ دِلہٕ، بہٕ چھُس تٔمِس معاف کران۔ آ، وۄنۍ دَپہِ کانٛہہ، بہٕ کرٕ ہا توبہٕ، لیکن پگاہ ہٮ۪کہٕ نہٕ بیٚیہِ گۄناہ گٔژھِتھ۔ اگر ہٮ۪کہِ گٔژھِتھ، کیٛازِ ہٮ۪کہِ نہٕ گٔژھِتھ؟ اِنسانَس منٛز چھُ نفس، فرشتن ما چھِ اِنسان؟ یُس فرشتن منٛز، فرشتن کیٛازِ گژھِ نہٕ گۄناہ کینٛہہ؟ تِمن نِش چھَنہٕ بٔڑ کَتھ کِہیٖنۍ، مطلب، تِمن چھِنہٕ گۄناہ گژھٲنی، تِکیٛازِ تِمن منٛز چھُنہٕ رۄبَن تھوٚومُتُے نفس۔ نفس گوٚو سُہ چیٖز یُس اَسہِ، مثال طور پر، کھٮ۪ن چٮ۪ن چھُ یا خواہِشات چھِ، یِم تہِ کُنہِ تہِ قٕسمٕکۍ خواہِشات چھِ، یِم چھِ نفسہٕ سۭتۍ وۄتھان۔ ییٚلہِ اِنسانَس اَتھ نفسَس پٮ۪ٹھ چھُ تھاوُن کنٹرول، آ، ہٮ۪کہِ گٔژھِتھ غلطی، مگر تَمہِ پَتہٕ چھُ پشیمان گژھُن، رۄبا، مےٚ گٔے غلطی، مےٚ دِ معٲفی۔ گۄناہَس پٮ۪ٹھ چھُنہٕ روزُن ڈٔٹِتھ کینٛہہ۔ گۄناہ گژھِ، تَتھ چھِ معٲفی منٛگٕنۍ۔ اِنسان أچھ کھولنٕے چھےٚ تٲر گژھان۔ اگر اَکھ بَچہِ أچھ 2 مِنٹَن آو دُنیاہَس، 2 مِنٹَن کھوج نا أمۍ أچھ، 2 مِنٹہِ بعد آس موت۔ اَمہِ پَتہٕ چھِ أمِس پٮ۪ٹھ بَسان، پٔرِو سا أمِس جِنازٕ۔ أمِس کَم گۄناہ، نَتہٕ کَم گۄناہ کٔر، تٔمۍ کٔر زٔمیٖن ژوٗر، تٔمۍ کٔمِس واتنوو نۄقصان؟ لیکن دُنیاہَس منٛز اَسہِ اِنسان چھِ، یہِ چھِ اشرف المخلوقات، مگر أمِس چھِ، یہِ چھِ، اِنسان چھِ بشر تہِ، أمِس گژھن غلطی، أمِس گژھن گۄناہ۔ رۄب چھُ تِمن گۄناہن معاف کران، لیکن ضروٗرت چھِ تِمن گۄناہن معٲفی۔ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز پران، أسۍ چھِ نٮ۪ماز پران، نٮ۪ماز پٔرِتھ سلام پھِرتھٕے چھِ أسۍ پران گۄڈٕ استغفر اللہ، استغفر اللہ۔ سُہ کیٛاہ گوٚو؟ رۄبا اَسہِ دِ معٲفی، رۄبا اَسہِ دِ معٲفی۔ یِم نٮ۪مازِ منٛز غلطی آسان، گۄناہ گٔمٕتۍ، تِمن تام چھِ أسۍ منٛگان معٲفی۔ أسۍ چھِنہٕ کَتھٕے عام زندگی منٛز، پکنس پھِکنس منٛز۔ اَسہِ سٲنۍ طریٖقت چھِ تِم، یِم اَسہِ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲے۔ اَسہِ کۭتیٛاہ سُنت چھِ کران، تَتھ وَنان ذبح۔ لیکن ضروٗرت چھِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ ہیٚچھو دیٖن، دۄہ کھۄتہٕ دۄہ پَکو دیٖنَس پٮ۪ٹھ، دۄہ کھۄتہٕ دۄہ کَرو رۄبَس سۭتۍ۔ رۄب سٕنٛز عبادتہٕ نِش گژھِ نہٕ دوٗر روزُن کینٛہہ۔ اِن شارٹ وَنو تۄہہِ بہٕ، اَکھ شاہ تہِ گژھِ نہٕ رۄب سٕنٛدِ عبادتہٕ نِش دوٗر تھاوُن۔ اگر تُہۍ بِہِتھ ٲسِو نا ہنٛگہٕ منٛگہٕ، مطلب، کانٛہہ کٲمٕے نہٕ، ییٚمہِ ساتہٕ بِہِتھ ٲسِو یا کٲم کران کران، دِلس منٛزٕے گژھِ پَرُن اللہ، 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 سبحان اللہ، الحمدللہ، اللہ اکبر، کانٛہہ تہِ ذِکر رۄب سٕنٛز، کانٛہہ تہِ تعریٖفات، یہِ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ بے حد درود۔ یوٗت اَسہِ حق چھُ رسول اللہ صلی اللہ علیہ وسلم، تیوٗت چھُنہٕ اَسہِ دُنیاہَس منٛز کٲنٛسہِ ہُنٛد بیٚیہِ۔ رۄبَس پَتہٕ یُس اَسہِ حق أمۍ سُنٛد چھُ اَسہِ، چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد، تٔمِس پٮ۪ٹھ گژھن کَرٕنۍ، پَرٕنۍ کثرت سان درود۔ یِمن نہٕ حساب چھُ، لا تعداد درود گژھن پَرٕنۍ رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اُمید تھاوو یِمو کَتھو منٛز عملاوو پننہِ زندگی منٛز۔ بہٕ تھاوٕ یِہوٚے اُمید۔ تہٕ تِکیٛازِ ییٚلہِ تُہۍ اَتھ پٮ۪ٹھ عمل کٔرِو، رۄب دِیہِ مےٚ ضروٗر اَمیُک جزا، اِنشاء اللہ۔ پنٛنٮ۪ن دُعاہن منٛز یُس یُس اَتھ پٮ۪ٹھ عمل کَرِ نا، ضروٗر۔ رۄب سُنٛد واسطہٕ چھُ، میٛانہِ خٲطرٕ کٔرۍزیو، میٛانٮ۪ن گۄناہَن خٲطرٕ کٔرۍزیو دُعا۔ تِکیٛازِ میٛٲنۍ حال تہِ چھِ بدتر، تِکیٛازِ وجہ چھُ یی، بہٕ چھُس اللہ تعالیٰ سُنٛد نافرمان بنہٕ۔ مےٚ چھِنہٕ سۄ کٲم کٔرمٕژ کینٛہہ، ییٚمیُک مےٚ حُکُم آیو دِنہٕ۔ باقٕے شُکریہ۔ اگر ویٖڈیو اَصٕل آسہِ ہا، لایِک کٔرۍزیو، شِیر کٔرۍزیو۔ اگر تُہۍ یَژھان چھِو اَمے قٕسمٕکۍ ویٖڈیو بیٚیہِ گژھن یِنۍ یَتھ چَنلہِ پٮ۪ٹھ، تہٕ چَنل کٔرۍزیو سبسکرایب، بیل آیکن، بیٚیہِ کٔرۍزیو کومنٹہِ منٛز ضروٗر پَنٕنۍ راے دیٖزیو۔ باقٕے شُکریہ، السلام علیکم۔ پنٛنٮ۪ن دُعاہن منٛز تھٲیزیو ضروٗر یاد۔